پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚٹ۔ آز چھُ مےٚ حسبِ دستوٗر، حسبِ رِوایت، حسبِ معموٗل تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ مگر یہِ دٔلیٖل شروٗع کرنہٕ برونٛہہ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہٕ یُتھ یِنہٕ والہِ ویٖڈیو چھِ تۄہہِ گۄڈَے شیٚچھِ۔ بیٚیہِ بوزنٲوتوکھ یِم دٔلیٖل خاص طور پر یِم گرن منٛز لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ، تِم بوزنٲوتوکھ یِم دٔلیٖل تاکہِ تِم کرن یِمو دٔلیٖلو نِش کانٛہہ نصیحت حٲصِل تہٕ سۭتۍ ہیٚچھن پنٕنۍ ماجہِ زٮ۪و کٲشِر زبان۔ تہٕ ؤلِو کرو أزِچ دٔلیٖل شروٗع، یتھ ناو چھُ بیکلٲزی۔ دپان صٲحبِ وۄستاد، کاوس تہٕ گرٛٮ۪دس اوس یاران۔ أکِس تھزِ بونہِ پٮ۪ٹھ ٲسۍ آلٮ۪ن منٛز روزان۔ ٲلۍ ٲسِکھ نکھٕ نکھٕ۔ یِم ٲسۍ پرٛٮ۪تھ کانٛہہ چیٖز بٲگرٲوِتھ کھٮ۪وان۔ پانہٕ ؤنۍ اوسُکھ دوٚر اتحاد۔ سٲری جاناوار ٲسِکھ کھوژان۔ مۄردٕ حیوانن تہٕ جاناوارن ہُنٛد ماز ٲسۍ نہٕ ہرگز بیٚین جاناوارن کھٮ۪نہٕ دِوان۔ اکھ أکِس نِش ٲسۍ نہٕ برٛنٛزس تہِ ژھٮ۪نہٕ گژھان۔ باقٕے جاناوار آیہِ تنگ۔ تِمو ہیٚژٕ ژۄیہِ کرٕنۍ۔ اکہِ دۄہ کٔر جاناوارو میٖٹِنگ، گانٹھ بنٲوٕکھ زِٹھ۔ جاناوارو کٔر پنٕنۍ پنٕنۍ راے پیش زِ کاو تہٕ گرٛٮ۪د کِتھ کٔنۍ گژھن اکھ أکِس مُخٲلِف تہٕ یارانہٕ ژھٮ۪نٕنۍ۔ گانٹہِ کوٚر تجویٖز پیش، تُہۍ کٔرِو کاوس تہٕ گرٛٮ۪دس درمیان فاس ترٛاونٕچ کوٗشش۔ کاوس ؤنِو گرٛٮ۪د سُنٛد منافقت تہٕ گرٛٮ۪دس کاوٕ سُنٛد۔ یِم گژھن پانہٕ ؤنۍ لڑٲے کرٕنۍ۔ تجویٖز آو سارنٕے پسنٛد تہٕ کوٚرُکھ أمِس گانٹہِ مرحبا۔ دوٚیمہِ دۄہ آیہِ گانٹھ کاوس نِش تہٕ ووٚننس، کاوٕ بایا، ژےٚ چھیا پتہ، گرٛٮ۪د ہا اوسُے یَوٕ لٮ۪کہٕ ژاران۔ پننیو کنو بوٗزُم، ونان اوس، کاو چھُم سخ کھران۔ یہِ چھُنا کرٛہُن؟ وُنہِ گوٚو مےٚ چھِ مجبوٗری، نتہٕ کتہِ بناوان بہٕ کرٛہُن کاو پنُن دوس؟ تٔمِس کیٛاہ مجبوٗری چھِ؟ کاوس کھٔژ یِہے ژکھ ہِش۔ تٔمِس گٔے نہٕ یہِ کتھ برداش کینٛہہ۔ دوٚپُن، فِکرِ تارس، کم زیٖٹھ چھےٚ سا سُہ گردن؟ پگاہ گٔیہِ گانٹھ گرٛٮ۪دس نِش تہٕ ووٚننس، ہے گرٛٮ۪دٕ بایا، مےٚ چھُ افسوٗس، ژےٚ کِتھ پٲٹھۍ چھُتھ کرٛہنِس کاوس سۭتۍ یارانہٕ لوگمُت؟ پننیو کنو بوٗزُم راتھ، کاو اوس ونان، أمِس گرٛٮ۪دس چھُنہٕ کانٛہہ تان سیوٚد، گردن چھس واریاہ زیٖٹھ، مےٚ چھُ یہِ سخ کھران۔ وُنہِ گوٚو مجبوٗری چھم، نتہٕ کتہِ لاگہٕ ہا تس سۭتۍ یاران۔ گرٛٮ۪دس کھٔژ یہِ بوٗزِتھ سخ شرارت۔ اَمی ساتہٕ گوٚو کاوس نِش، کینٛہہ پرٛژھنہٕ ورٲیی مورنس جوٚنٛڈ۔ دپان دۄیو کٔر پانہٕ ؤنۍ سخ لڑٲے۔ کاو گوٚو وۄنۍ پوٗرٕ پٲٹھۍ اَڈٕ مور، تِکیازِ یہِ اوس گرٛٮ۪دس نِش کمزورٕے۔ دپان یِہٕنٛز یُس دوستی چھِ، سُہ گٔے وۄنۍ ختم۔ جاناوار گٔے خۄش، تِکیازِ یہِ تِم یژھان ٲسۍ تہِ گوٚو پوٗرٕ۔ اما پوٚز کاو تہِ درٛاو بیوقوٗف تہٕ گرٛٮ۪د تہِ درٛاو بیوقوٗف۔ گانٹہِ ہٕنٛز کتھ بوٗزِتھ کٔرٕکھ پوٚز زاننہٕ ورٲیی تتھ پٮ۪ٹھ پژھ۔ بیکلٲزی کٔرٕکھ تہٕ یاران مۄکلیوکھ۔ دُشمنی روٗزُکھ چلان وۄنۍ۔ جاناوار گٔے خۄش۔ اما پوٚز کاو تہِ درٛاو بیوقوٗف تہٕ گرٛٮ۪د تہِ درٛاو بیوقوٗف۔ گانٹہِ ہٕنٛز کتھ بوٗزِتھ کٔرٕکھ پوٚز زاننہٕ ورٲیی تتھ پٮ۪ٹھ پژھ۔ بیکلٲزی کٔرٕکھ تہٕ یاران مۄکلیوکھ۔ دُشمنی روٗزُکھ چلوٕنۍ۔ ییٚمہِ دٔلیٖل نِش میوٗل اَسہِ یہِ سبق زِ ییٚمہِ ساتن تہِ أسۍ اگر کانٛہہ کتھ بوزان آسو، تتھ کتھِ گژھِ گۄڈٕ پوٗرٕ پٲٹھۍ تحقیٖقات کرُن۔ سُہ گژھِ پوٗرٕ پٲٹھۍ زانٕنۍ زِ اما یہِ چھا پوٚز کِنہٕ نہ۔ ہرگاہ سُہ اپُز اوس، تیٚلہِ ہیٚکہِ بوٚڑ بارٕ نۄقصان گٔژھِتھ۔ تۄہہِ وٕچھِو زِ کِتھ پٲٹھۍ کٔر یِمو پژھ کرنہٕ ورٲیی پانہٕ ؤنۍ پوٚز زاننہٕ ورٲیی اکھ أکِس سۭتۍ لڑٲے، تہٕ یُس یِمن یہِ چِرٕ یاران اوس، یہِ گوٚو یِمن ختم۔ لہذا کٔرِتھ گژھِ تھاوُن یاد زِ سانہِ زندگی منٛز تہِ چھِ واریاہ لُکھ تِتھۍ آسان، یِم اَسہِ پانہٕ ؤنۍ اکھ أکِس خلاف فاس ترٛاوان چھِ، یژھان چھِ زِ یِمن گژھِ پانہٕ ؤنۍ لڑٲے کرٕنۍ۔ اسی لیے گژھو نہٕ أسۍ کٕہٕنۍ تہِ کتھ أچھ ٹُوِتھ مانٕنۍ، بلکہِ گژھو پوٗرٕ پٲٹھۍ سُہ کتھ زانٕنۍ زِ آیا یہِ چھا پوٚز کِنہٕ نہ۔ یہِ ٲس سٲنۍ أزِچ دٔلیٖل، یتھ ناو اوس بیکلٲزی۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ بیٛاکھ اکھ دٔلیٖل ہٮ۪تھ گژھٕ بہٕ تُہنٛدِس خدمتس منٛز بیٚیہِ جلد حٲضِر۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔